ہوکس بوکس پیش کرتا ہے۔ بلیک ہول چھِ سانہِ کائناتس منٛز ساروی کھۄتہٕ زیادٕ دلچسپ چیٖزن منٛز شٲمِل تہٕ ساروی کھۄتہٕ زیادٕ پراسرار تہِ۔ بلیک ہول چھُ خلاہس منٛز اکھ خطہ یتہِ کشش ثقلٕچ قوت یوٗتاہ شدید چھِ آسان زِ گاش تہِ ہیٚکہِ نہٕ جٔلِتھ۔ بلیک ہول کِس سرحدس چھِ ایونٹ ہورائزن وننہٕ یِوان، یُس ناقابلہ واپسی چھُ۔ اَمہِ نیبر چھِ نہٕ أسۍ پزِ پٲٹھۍ وچھان۔ ییٚلہِ کانٛہہ چیٖز واقعہ کِس افقس عبور چھُ کران، تہٕ یہِ چھُ بلیک ہول کِس وحدس منٛز وسان، یُس اکھ لامحدود لۄکُٹ، لامحدود گھن نقطہ چھُ، یتھن خلا، وقت تہٕ طبیعیاتٕکۍ قوانین چھِ نہٕ وۄنۍ لاگو گژھان۔ سائنسدانو چھِ مختلف قسمٕک بلیک ہولز کِس بارس منٛز نظریات تجویز کٔرمٕتۍ، یمن منٛز تارکی تہٕ سپر میسیو بلیک ہولز ساروی کھۄتہٕ عام چھِ سمجھنہٕ یِوان۔ تارکی بلیک ہولز چھِ تمہِ وقتہٕ بنان ییٚلہِ بڑٕ ستارٕ مران چھِ تہٕ پانس پؠٹھ پیوان چھِ۔ یمن ہُنٛد ماس چھُ عام طورس پؠٹھ سانہِ آفتابہ کھۄتہٕ 10 پؠٹھ 20 گنہٕ آسان، تہٕ تِم چھِ پوٗرٕ کائناتس منٛز منتشر آسان۔ صرف آکاش گنگا منٛز ہیٚکن یِم لچھِ بدِ تارکی بلیک ہولز ٲسِتھ۔ سپر میسیو بلیک ہولز چھِ اتھ مقابلس منٛز واریاہ بڑ، یمن ہُنٛد کمیت سانہِ آفتابہ کھۄتہٕ لچھن پؠٹھ اربن گنہٕ تہِ چھُ۔ سائنسدان ہیٚکن صرف انداز لگٲوِتھ زِ یِم کِتھ کٔنۍ بنان چھِ، مگر أسۍ چھِ زانان زِ تِم چھِ تقریباً ہر بڑِ کہکشاں کِس مرکزس منٛز موجود، بشمول سانہِ پنُن سیجیٹیریس اے۔ آکاش گنگا کِس مرکزس منٛز چھُ سپر میسیو بلیک ہول، اَمِچ کمیت چھُ آفتاب کہِ کھۄتہٕ تقریباً 1 ملین گنہٕ، تہٕ اَمیُک قطر چھُ زمین تہٕ سانہِ آفتابس درمیان فاصلس برابر۔ چونکہ بلیک ہول چھِ پوشیدہ آسان، لہذا سائنسدان ہیٚکن یمن دریافت تہٕ مطالعہ کٔرِتھ اکھ وٲحد طریقہ نزدیکی مادس پؠٹھ یمن ہٕنٛدۍ اثراتن ہُنٛد مشاہدٕ کٔرِتھ۔ اتھ منٛز چھِ ایکریشن ڈسک شٲمِل، یِم گیس تہٕ گرد بلیک ہولس کُن وسان چھِ۔ تِم ذرات ہٕنٛز ڈسک آسان تہٕ کواسار، یِم سپر میسیو بلیک ہولز پؠٹھ خارج گژھن وٲلۍ پارٹیکل جیٹ چھِ۔ بلیک ہولن ہُنٛد وجود روٗد 20مہِ صدی تام واریاہس حدس تام نامعلوم۔ 1816 منٛز آئن سٹائن نظریہ اضافیت ہُنٛد استعمال کران اکھ جرمن ماہر طبیعیات کارل شوارزشلڈن حساب لگوو زِ اگر کافی دباؤ سۭتۍ دباونہٕ ییہِ تیٚلہِ ہیٚکہِ کانٛہہ تہِ ماس بلیک ہول بٔنِتھ۔ تاہم، یہِ حقیقت آیہِ 1971 منٛز تمہِ وقتہٕ برٛونٛہہ کُن ییٚلہِ نظریہ حقیقتس منٛز تبدیل۔ ماہرین فلکیات یِم ستارن ہٕنٛدِ نظام سِگنس ہُنٛد مطالعہ کران ٲسۍ، تِمو کوٚر گۄڈٕنیُک بلیک ہول دریافت۔ بے شمار بلیک ہولز چھِ پوٗرٕ کائناتس منٛز پھٔہلِتھ، مسلسل خلا تہٕ وقتس موڑان، پوٗرٕ کہکشاں تبدیل کران چھِ، تہٕ سائنسدانن تہٕ سانہِ اجتماعی تخیلس لامحدود طورس پؠٹھ چھِ متٲثر کران۔ وچھنہٕ خٲطرٕ شکریہ۔ مہربٲنی کٔرِتھ کٔرِو سٲنِس یوٹیوب چینل لائک، شیئر تہٕ سبسکرائب کٔرِتھ۔